دپان وفادارس، مددگارس، بہٕ چھُس تس انتظارس منٛز۔ مےٚ آمُت لول چھُم پرارس، بہٕ چھُس تس انتظارس منٛز۔ چون توحید ونان ونان اگر بہٕ گرِ تہِ کوٚڑہس، مولوی صٲب چھُس ونان، کتہِ کوٚڑہس؟ چون توحید ونان ونان اگر بہٕ مُلک بدر تہِ یِم کرنہٕ، مگر تمہِ پتہٕ تہِ ونے، لگس پٲری، لگس پٲری، پنٕنۍ درد دل ونٛدس سٲری۔ سورُے عیال گٔژھتن توحیدس پٮ۪ٹھ قربان۔ فخر آسہِ، پنُن پان گٔژھتن قربان۔ دپس، لگس پٲری، لگس پٲری، پنٕنۍ درد دل ونٛدس سٲری۔ سُہ چھُم خالق، سُہ چھُم بٲری، بہٕ چھُس تس انتظارس منٛز۔ سُہ چھُم خالق، سُہ چھُم بٲری، بہٕ چھُس تس انتظارس منٛز۔ مولوی صٲب چھُس ونان، مےٚ چھا پنُن کینٛہہ؟ تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قدُ قامت۔ چھےٚ ما زبان پنٕنۍ؟ یہِ چھُ ما رفتار پنُن؟ یہِ چھُ ما گفتار پنُن؟ یہِ چھُ ما کردار پنُن؟ یہِ چھُ ما وجود پنُن؟ تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قدُ قامت۔ تٔمی رۄچھنس بہٕ از تامت، بہٕ چھُس تس انتظارس منٛز۔ ییٚتہِ اورٕ تہِ کرِ رٲچھ انشاءاللہ۔ وُنیُک تام تہِ کٔرٕن حفاظت یتھ توحیدس تہٕ توحید کِس قٲفلس، ییٚتہِ اورٕ تہِ کرِ رٲچھ انشاءاللہ۔ تٔمی رۄچھنس بہٕ از تامت، بہٕ چھُس تس انتظارس منٛز۔ خبر مےٚ یی نا گراکھ اگر مےٚ توحید ووٚن؟ خبر مےٚ یی نا دُکانس پٮ۪ٹھ اگر مےٚ توحید ووٚن؟ تٔمی کھیووُس، تٔمی چووُس، تٔمی برائے حق تھووُس۔ خبر زٔمیٖنس دِم مےٚ آب پاتٕچ کانٛہہ؟ خبر زٔمیٖنس دِنہِ ما آب تراونہٕ، یین ما کرِ دِم بنٛد؟ ہیٚکن کٔرِتھ۔ مگر تٔمی کھیووُس، تٔمی چووُس، تٔمی برائے حق تھووُس، تٔمی لوٗکن ندا دیووُس، بہٕ چھُس تس انتظارس منٛز۔ ژٕ کیٛاہ روزکھ ونان؟ پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ لُکھ گژھن اورٕ یورٕ، مگر ژٕ گٔژھۍ نہٕ۔ اگر ژٕ تہِ گوکھ، وَلہٕ کیٛاہ گژھِ گاسہٕ لو زالنہٕ سۭتۍ؟ گژھیا کینٛہہ؟ نہ گژھِ۔ توحیدس یی خلل۔ دٔپزٮ۪س، پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ دروٗدا بر نبی سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ دروٗدا بر نبی سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم: وآتاكم من كل ما سألتموه وإن تعدوا نعمة الله لا تحصوها إن الإنسان لظلوم كفار. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ذكرنا منه ما نسينا وعلمنا منه ما جهلنا وارزقنا تلاوته آناء الليل وآناء النهار واجعله لنا حجة يا رب العالمين. اللهم اجعلنا من التوابين واجعلنا من المتطهرين واجعلنا من عبادك الصالحين واجعلنا من الذين لا خوف عليهم ولا هم يحزنون. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. مےٚ کٔرزٮ۪م مغفرت پروردگارا، بہٕ لاران ژےٚ کُن آس کردگارا۔ مےٚ کٔرزٮ۪م مغفرت پروردگارا، بہٕ لاران ژےٚ کُن آس کردگارا۔ بہٕ ترٛووُس ساروٕے، یِنہٕ ترٛاوِہم زانٛہہ۔ رۄبا، بہٕ ترٛووُس ساروٕے، یِنہٕ ترٛاوِہم زانٛہہ۔ ژٕ کوٗتاہ چھُکھ شفیق پالن ہارا، ژٕ کوٗتاہ چھُکھ شفیق پالن ہارا۔ بہٕ لاران ژےٚ کُن آس کردگارا۔ ظُلم کوٚرمُت مےٚ چھُم بس پٲنۍ پانس۔ ظُلم کوٚرمُت مےٚ چھُم بس پٲنۍ پانس، توے چھُس برس تل اُمیدوارا، توے چھُس برس تل اُمیدوارا۔ مےٚ کٔرزِم مغفرت پروردگارا۔ اگر نہٕ پردٕ کریہم عیب دارس، اگر نَے پردٕ کریہم عیب دارس، گژھ کوٚت بہٕ چھُس خطا کارا، گژھ کوٚت بہٕ چھُس خطا کارا۔ بہٕ لاران ژےٚ کُن آس کردگارا۔ رۄبا، مےٚ روحس تہٕ جسمس دٲدۍ وارا۔ مےٚ روحس تہٕ جسمس دٲدۍ وارا۔ بخشُم شفا بلہا بہٕ بیمارا۔ بخشُم شفا بلہا بہٕ بیمارا۔ مےٚ کٔرزِم مغفرت پروردگارا۔ چھُ منتظر منگان بسیار دیزم۔ چھُ منتظر منگان بسیار دیزم۔ جنتُک خۄش ہوا تہٕ بیٚیہِ نظارا۔ جنتُک خۄش ہوا تہٕ بیٚیہِ نظارا۔ مےٚ کٔرزِم مغفرت پروردگارا۔ بہٕ لاران ژےٚ کُن آس کردگارا۔ حمد و ثنا، تعریف و تحمید، بزرگی تہٕ برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، زیبا تہٕ شایع۔ بے شمار، بے عدد، بے انتہا درود و عظمت، درود و رحمت جملہ پیغمبران عظام علیہم الصلوۃ والسلامن بالعموم، بالخصوص چٲنِس تہٕ میٲنِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وآلہ واصحابہ وسلم تسلیما کثیرا کثیرا۔ ماہ رمضان گُزرنہٕ پتہٕ چھِ مسلمان جمعہ کِس عظیم تہٕ متبرک موقعس پٮ۪ٹھ پننِس ایمانس جلا بخشن خٲطرٕ اللہ تعالیٰ سٕنٛز معرفت حٲصِل کرنہٕ خٲطرٕ، اللہ تعالیٰ سٕنٛدِس گرس منٛز وٕنکیٚنس پُروۄمید حٲضِر۔ اسہِ سارنٕے مسلمانن ہُنٛد چھُ اعتراف، اسہِ سارنٕے ہُنٛد چھُ ایمان تہٕ اعلان۔ رب العالمین سٕنٛدۍ چھِ اسہِ پٮ۪ٹھ بے شمار انعامات تہٕ احسانات۔ اگر أسۍ بحیثیت بندٕ یِم احسانات تہٕ انعامات قلم بند ہٮ۪وو کرٕنۍ، قلم مۄکلن، میٖل گژھِ خۄشک، ہٮ۪کو نہٕ ضبطِ تحریرس منٛز أنِتھ تسٕنٛدۍ انعامات تہٕ احسانات۔ ولو أن ما في الأرض من شجرة أقلام۔ سورہ لقمان کہِ حوالہٕ رب کرن بیان۔ بیان کٔرِو یا رسول اللہ صلی اللہ علیہ وسلم، ولو أن ما في الأرض من شجرة أقلام۔ بیٚیہِ یِم رویہِ زٔمیٖنس پٮ۪ٹھ کُلۍ چھِ، اگر یِم سٲری کُلۍ لاگہوکھ قلم بناونس، یِمن سارنٕے کُلٮ۪ن ہٮ۪مو کٲم قلمٕچ، والبحر يمده من بعده سبعة أبحر۔ امہِ پتہٕ یُس سمندر چھُ، سمندرس ہٮ۪مو میٖلہِ ہٕنٛز کٲم، سمندر لاگہون میٖلہِ بدل، کُلۍ لاگہوکھ قلمو بدل، من بعده سبعة أبحر۔ اکھ سمندر نہٕ کینٛہہ، اکہِ سمندر پتہٕ انہوکھ بیٚیہِ ستھ سمندر۔ ما نفدت كلمات الله إن الله عزيز حكيم۔ ہیٚکن نہٕ مۄکلِتھ اللہ تعالیٰ سٕنٛدۍ کلمات۔ کلمات گوٚو احکامات رب، کلمات گوٚو کمالات رب، کلمات دٔپِتھ گوٚو احسانات رب، کلمات دٔپِتھ گوٚو عجائبات رب۔ اگر یِم میٲنۍ بندٕ تہٕ بندی یِمن کُلٮ۪ن بناین قلم، ستن سمندرن ہٕنٛدۍ میٖلہِ ہٕنٛز کٲم، پتہٕ یژھن میٲنۍ عجائبات، پتہٕ یژھن میٲنۍ احکامات، پتہٕ یژھن میٲنۍ کمالات، پتہٕ یژھن میٲنۍ احسانات رقمِ تحریرس منٛز انُن، ضبطِ تحریرس منٛز انُن۔ ما نفدت كلمات الله، یِم کُلۍ ہیٚکن نہٕ یہِ چیٖز نکھٕ وٲلِتھ، یِم سمندر ہیٚکن نہٕ میٖلہِ ہٕنٛز کٲم انجام دِتھ، یِم اتھٕ تھکن، سمندر گژھن خۄشک، یِم کُلۍ مۄکلن قلم بناوان بناوان۔ ما نفدت كلمات الله، اللہ تعالیٰ سٕنٛدۍ احسانات، اللہ تعالیٰ سٕنٛدۍ کمالات، اللہ تعالیٰ سٕنٛدۍ عجائبات، اللہ تعالیٰ سٕنٛدۍ احکامات ہیٚکہِ نہٕ بندٕ ضبطِ تحریرس منٛز أنِتھ۔ إن الله عزيز حكيم۔ زبردست طاقت وول، زبردست کمال وول، زبردست احسان کرن وول، سٮ۪ٹھاہ زیادٕ حکمت تھاون وول ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ اوے فرمووُکھ، إن في ذلك لعبرة لأولي الأبصار۔ یِمن تمام کائنات کٮ۪ن انعاماتن تہٕ احساناتن منٛز چھِ دٲنِشمندن ہٕنٛدِ خٲطرٕ، عقلہِ والٮ۪ن ہٕنٛدِ خٲطرٕ، ہوش و حواس تھاون والٮ۪ن ہٕنٛدِ خٲطرٕ، چشمن بصیرت تہٕ بصارت وجودس منٛز تھاون والٮ۪ن ہٕنٛدِ خٲطرٕ سٮ۪ٹھاہ زیادٕ عبرت تہٕ نصیحت یا رسول اللہ صلی اللہ علیہ وسلم۔ سٲرٕے کٔشیٖر چھِ پریشان، گیسٕچ چھِ کرائسس۔ کیٛاہ سا کرو؟ گیسٕے چھُنہٕ۔ سٲری چھِ لٲنہِ بیٚہوان، سٲری چھِ OTP انان، سٲری چھِ پنُن پان کران ڈیلرن نِش پیش۔ حالانکہ ژۄلہِ ہٮ۪کو کٲم ہٮ۪تھ، دانس ہٮ۪کو کٲم ہٮ۪تھ، ہیٹرس ہٮ۪کو کٲم ہٮ۪تھ، مگر گیس نہٕ آسنہٕ کِنۍ چھِ سٲرٕے کٔشیٖر پریشان۔ اگر أکِس سیکنڈس آکسیجن بند کرِ پروردگار، غور کٔرِو، اگر أکِس منٹس یہِ آکسیجن رُکایہِ پروردگار، ژےٚ تہٕ مےٚ کیٛاہ بنہِ؟ عیالس کیٛاہ بنہِ؟ اہل و عیالس کیٛاہ بنہِ؟ مخلوقاتن کیٛاہ بنہِ؟ جانورن، پرندن، چرندن کیٛاہ بنہِ؟ اللہ تعالیٰ فرماوان، ما نفدت كلمات الله۔ ہتا کمزورا، ہتا نوتوانا، ہتا کنفائن انسانا، ہتا لمیٹڈ سونچ تھاون والا، ہیٚککھ نہٕ میٲنۍ احسانات گرٛنٛز منٛز أنِتھ، ہیٚککھ نہٕ میانٮ۪ن احساناتن کاؤنٹ کٔرِتھ، ہیٚککھ نہٕ میٲنۍ انعامات شُمار کٔرِتھ۔ پتہٕ تھاو یاد، یہِ آکسیجن چھُکھ نہٕ ژٕ کُنہِ قۭمتس پٮ۪ٹھ حٲصِل کران کینٛہہ، مُفتٕے چھُے تھوٚومُت دۄہس تہِ جٲری، راتس تہِ جٲری، ذاتِ پاکہِ حضرت اللہ۔ دۄہس کوٗتاہ چھُکھ چٮ۪وان؟ پتہٕ ییٚلہِ 70 ؤری زندگی دی رۄب، 60 ؤری زندگی دی رۄب، اگر فیٖس لاگہِ رۄب، اگر فیٖس لاگہِ آکسیجنس، پتہٕ سوزِ فرشتن، دپٮ۪کھ، گرٕ پتہٕ گرٕ ٲسۍزیو دہوٲنی بٲژن نِش فیٖس وصوٗل کران۔ کرٛٮ۪کناتھ وٲتۍ مشرق کِنۍ تہِ، مغرب کِنۍ تہِ، شمال کِنۍ تہِ، جنوب کِنۍ تہِ، مگر رۄب دپان، یہِ سورُے میون احسان لبنہٕ پتہٕ ٲسۍزِ بار بار ونان، سبحان اللہ و بحمدہ، سبحان اللہ العظیم، سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔ مگر ول بہٕ ونے، ژٕ انسان بنیوکھ ہدایت تہٕ گمرٲہی لحاظہٕ ترٛٮ۪ن طبقن منٛز۔ کٔژن طبقن منٛز؟ سارنٕے توٚر نہٕ میون یہِ احسان فکرِ۔ یِم انسان گٔے رویہِ زمینس پٮ۪ٹھ شعور سنبھالنہٕ پتہٕ، بالغ گژھنہٕ پتہٕ، بلوغت لبنہٕ پتہٕ، سونچ و بچار لبنہٕ پتہٕ، قوت لبنہٕ پتہٕ، طاقت لبنہٕ پتہٕ، صلاحیت لبنہٕ پتہٕ ترٛٮ۪ن گروہن منٛز تقسیٖم۔ کٔژن گروہن منٛز؟ ترٛٮ۪شوٕنی گروہن کریاو مےٚ گۄڈٕنیُک حُکم قرآنِ مجیدُک۔ سارنٕے گوٚبرن آسہِ پتہ، ترٛےٚ ترٛےٚ گردان، ژور ژور گردان آسٮ۪کھ کٔرمٕتۍ۔ مےٚ چھَنہٕ پتہ امہِ پتہٕ تہِ پوٚرکھا قرآن۔ تہِ چھُ باسان مےٚ جمعہ کِس موقعس پٮ۪ٹھ کوٗتاہ چھُکھ پوٚرمُت قرآن۔ از لوٗکھ چھِ جمعہس تہِ غٲفِل۔ امہِ پتہٕ یُس گۄڈٕنیُک حُکم کوٚر پروردگارن، سُہ کیٛاہ کوٚرُن؟ یا ایھا الناس، لوٗکو، میٲنۍ انعامات و احسانات لبن والیو، میانٮ۪ن انعاماتن نفع حٲصِل کرن والیو، میٲنۍ احسانات اگنزرٕے استعمال کرن والیو، یا ایھا الناس، اے لوٗکو، اعبدوا ربکم۔ اگر بچُن چھُ، اکوے چیٖز چھُ ژھانڈُن، رۄب میٲنۍ کٔرزیو عبادت، بندگی۔ کیازِ کٔرِو میٲنۍ بندگی؟ الذی خلقکم۔ کتھٕ ہیٚکہِ ہیٚکھ نہٕ کٔرِتھ، پٔکِتھ ہیٚکہِ ہیٚکھ نہٕ، سوٗنٛچِتھ ہیٚکہِ ہیٚکھ نہٕ، بزنس ہیٚکہِ ہیٚکھ نہٕ کٔرِتھ، کمپیوٹر ہیٚکہِ ہیٚکھ نہٕ چلٲوِتھ، موبایل تگہِ ہے نہٕ چلاوُن، باغات تگہِ ہے نہٕ بناوٕنۍ۔ الذی خلقکم۔ یہِ نُندٕ بون بنووُکھ پننہِ قۄدرت سۭتۍ۔ کٔمۍ؟ رۄبِ کائناتن۔ ژٕے یوت نہٕ، والذین من قبلکم۔ یِمو یہِ مکان، دُکان، زٔمیٖن تھوٚوُے ہٮ۪تھ، تِمن تہِ اوسُے نہٕ پنُن کینٛہہ، تِمن تہِ اوسُے مےٚ یہِ صلٲحیت دِژمٕژ۔ پرٛانٮ۪ن تہِ اوسُے نہٕ پنُن۔ از چھُکھ ژٕ سٮ۪ٹھاہ ناز کران، مےٚ چھُ بٕڈببن تھوٚومُت واریاہ کارٕبار بنٲیِتھ، واریاہ زٔمیٖن ہٮ۪تھ، ہوٚتہِ 20 کنال، ییٚتہِ 10 کنال، لال چوک تہِ کمپلیکس، ریشی بازار تہِ کمپلیکس، بیٚیِس جایہِ تہِ کمپلیکس۔ رۄب دپان، والذین من قبلکم، یہِ بٕڈبب تہِ بنوو مے، یہِ پردادا تہِ بنوو مے، یہِ فادر تہِ بنوو مے، یہِ مول تہِ کوٚرُے مے عطا، موج تہِ کٔرٕے مے عطا، تِمن تہِ کٔرٕے یہِ قوت تہٕ صلٲحیت عطا۔ کٔمۍ؟ رۄبِ کائناتن۔ تِمن تہِ ووٚنُم یی، ژےٚ تہِ چھِسی یی ونُن۔ اگر ژےٚ تہِ چھُے بچُن، نجات چھُے لبُن، میٲنۍ کٔرزِ بندگی، میٲنۍ کٔرزِ بندگی، لعلکم تتقون۔ تیٚلے تھٲیزِ وۄمید، تیٚلے بچایی پننہِ عذاب نِش ذاتِ پاکہِ حضرت اللہ۔ مگر ژٕ انسان گوکھ ترٛٮ۪ن گروہن منٛز تقسیٖم۔ قرآن مجید پٔرِو گۄڈٕنیُکُے سورہ، سورہ فاتحہ پتہٕ۔ الف لام میم، ذالک الکتاب لا ریب فیہ ھدی للمتقین، الذین یؤمنون بالغیب ویقیمون الصلاة ومما رزقناہم ینفقون۔ گۄڈٕنِچ جماعت بنے متقینن تہٕ مومنین ہٕنٛز۔ گۄڈٕنِچ جماعت، یِمو یہِ پیغام مون، تِم بنے متقین بیٚیہِ مومنین۔ بیاکھ، ان الذین کفروا سواء علیہم اانذرتہم ام لم تنذرہم لا یؤمنون۔ بیٚیہِ کوٚر سرے سے انکارے۔ تٔمِس پَر تہٕ وعظ یا لا یؤمنون۔ سُہ چھُنہٕ مانن وول۔ ختم اللہ علی قلوبہم وعلی سمعہم وعلی ابصارہم غشاوۃ ولہم عذاب عظیم۔ تٔمِس چھے مۄہر کٔرمٕژ رۄبن۔ رۄبہ یتھ جماعتس نجات، سانٮ۪ن اولادن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ دِلس تہِ مۄہر کٔرمٕژ، چشمن تہِ مۄہر کٔرمٕژ، کنن تہِ مۄہر کٔرمٕژ رۄبِ کائناتن۔ یِم گٔے کافرین۔ بیاکھ آیہِ آدھا تیتر تہٕ آدھا بٹیر۔ تِم چھِ منٛزٕ ہُمن سۭتۍ تہِ تہٕ، ومن الناس من یقول آمنا باللہ وبالیوم الآخر وما هم بمؤمنین یخادعون اللہ والذین آمنوا وما یخدعون الا انفسهم وما یشعرون۔ بیاکھ ییٚلہِ مومن سمکھیو، السلام علیکم، بس حض ژےٚ سۭتۍ۔ یپٲرۍ سمکھو کٲفِر، بس حض ژےٚ سۭتۍ۔ ہُکُن تہِ تہٕ یُکُن تہِ۔ یِمن پیوٚو ناو منافقین۔ کیٛاہ پیوٚکھ ناو؟ رۄب فرماوان، یِم ترٛےٚ گروہ گٔے انسانن۔ أڑۍ بنے مومنین، لیکھُس پروردگار سٕنٛدِ دربار چٲنِس تہٕ میٲنِس ناوس سۭتۍ مومنینن منٛز شُمار، متقینن منٛز شُمار۔ بیاکھ بنے سرے سے انکار کرن وٲلۍ، بیاکھ آو مےٚ نِش تہِ، بیاکھ آو ہُمِس نِش تہِ۔ باسیوس ییٚتے فٲیدٕ تہٕ یوٗرۍ، باسیوس ہوٚتہِ فٲیدٕ تہٕ توٗرۍ۔ ہُمِس دپان ژےٚ سۭتۍ، ییٚمِس دپان ژےٚ سۭتۍ۔ رۄب دپان، اگر نجات چھُے لبُن، تیٚلہِ چھُ سارنٕے اکوے پیغام۔ اعبدوا ربکم الذی خلقکم والذین من قبلکم لعلکم تتقون۔ کیازِ کرکھ میٲنۍ عبادت؟ الذی جعل لکم الارض فراشا۔ زمین چھُ تیوٗت طاقت، اگر گۄناہ کرکھ اتھ پٮ۪ٹھ، یہِ ہیٚکہِ نینگلٲیِتھ۔ کیٛاہ ہیٚکہِ؟ مگر أمِس چھُ دوٚپمُت رۄبن، نہ، أمِس دیٖزِ پِشاب تہِ کرنہٕ، لیٹریٖن تہِ بناونہٕ، دُکان تہِ بناونہٕ، مکان تہِ بناونہٕ، سبزی تہِ وۄپداونہٕ، فصل تہِ بناونہٕ۔ انکار کٔرزٮ۪س نہٕ۔ کٔرِن یہِ کرِ۔ ژٕ چھکھ مےٚ بنٲومٕژ أمۍ سٕنٛز تابعدار۔ کٔمۍ سٕنٛز؟ انسان سٕنٛز۔ الذی جعل لکم الارض فراشا۔ یہِ چھُ اتھ فرشس پٮ۪ٹھ پکان، انکار کٔرزٮ۪س نہٕ۔ تھوٚد ؤتھِتھ أڑۍ کران پِشاب، پتھر بِہِتھ أڑۍ کران پِشاب۔ اڑٮ۪ن نہٕ پتہٕے پِشاب چھا کرُن شُمال کُن کِنہٕ تِم قبلس کُن تہِ کران۔ تِمن چھنہٕ یہِ تہِ پتہ۔ أڑۍ چھِ تھۄکھ تہِ لایان قبلس کُن، لایان چھا؟ تِمن چھنہٕ 60 وُہرِس تہِ پتہ قبلس کُن تھۄکھ لایِنۍ کوٗتاہ گۄناہ۔ أڑۍ چھِ پنُن پِشاب تہِ قبلس کُنُے پھیران۔ مگر زمین چھکھ نہٕ انکار کران، کیازِ زمین چھِ تھٲومٕژ تابع ژےٚ تہٕ مےٚ ذاتِ پاکہِ۔ یُتُے یوت نہٕ کینٛہہ۔ والسماء بناء، پٮ۪ٹھ تھوٚمُے چھت، یہِ آسمان۔ کُنہِ جایہِ تھوٚمس نہٕ تھمب ومب۔ ہے، ییٚتہِ حض چھِ مسجدِ تھمب۔ اگر گُنجٲیِش آسہِ، صفس منٛز گٔژھ نہٕ تھمب یُن کینٛہہ۔ اگر گُنجٲیِش آسہِ، لڑٲے وڑٲے چھَنہٕ ژٕ وٕنہِ محلن منٛز کینٛہہ۔ مےٚ چھا کمٕے نتہٕ دُشمن، وۄنۍ بنن مےٚ مسجد وٲلۍ تہِ دُشمن۔ یِتھ نہٕ لڑٲے ژٕ یورٕ گٔژھِتھ محلن منٛز، اگر گُنجٲیِش آسہِ ہے، صفس گوٚژھ نہٕ منٛزس یُن تھمب۔ وۄنۍ ییٚلہِ نہٕ گُنجٲیِش آسہِ، اضطرٲری حالتس منٛز، عُذرٕ کِس حالتس منٛز چھِ احکام بدلان۔ رۄب دپان، یوٗتاہ بوٚڑ آسمان، کُنہِ جایہِ تھمب، کُنہِ جایہِ زٔمیٖنس ڈسٹربنس، کُنہِ جایہِ ژےٚ اِرِٹیٹ کران، کُنہِ جایہِ ژےٚ کانٛہہ رُکاوٹ انان۔ هذا خلق الله۔ This is the creation of Almighty Allah. یِہوٚے گٔے تخلیٖق کٔمۍ سٕنٛز؟ ذاتِ پاکہِ حضرت اللہ۔ والسماء بناء۔ آسمان کیٛاہ بنوومے؟ وأنزل من السماء ماء۔ آسمان پٮ۪ٹھ چھِ سی برساوان بٲرِش۔ مۄنٛگُتھ شیر باغس اندر، باقٕے مسجدن اندر۔ وۄنۍ چھُکھ دپان تپھٕے گوٚژھ کرُن، تی چھُکھا دپان؟ مۄنٛگ، اللہ تعالیٰ گوٚو مہربان، روٗد تہِ سوٗزُن، رحمت کرن نازل، زانٛہہ تہِ گژھِ نہٕ ونُن بنٛد کر۔ یہِ گژھِ نہٕ ادب تہِ ہیٚچھُن۔ کیٛاہ ونان کٲشُر؟ ہیٚچھناونہٕ موٗجوٗب۔ یُتھ نہٕ اتھ تہِ کٔرِہُم تنقیٖد۔ یتھ حظ پیٚیہِ وۄنۍ ترٛٹھٕے، نعوذ باللہ۔ یی چھا ونان؟ نہ حظ، یتھ حظ پیٚیہِ وۄنۍ نعوذ باللہ۔ مۄکلیو ایمان یِم کلمات وننس سۭتۍ۔ نہ حظ، سُہ نہ حظ وۄنۍ ماننٕے۔ کلمہ کفر۔ نہ حظ، منجاس، ییٚمہِ دۄہ منجاس تمہِ دۄہ ترٛوونٕے نہٕ۔ انا للہ و انا الیہ۔ زن چھُکھ ژٕ قۄدرت چلاوان۔ حکیٖم چھُ ذاتِ پاکہِ حضرتِ۔ تٔمِس کر چھُ ترٛاوُن، کر چھُ رُکاوُن، کوٗتاہ چھُس ترٛاوُن، کتھ جایہِ چھُس ترٛاوُن، یہِ چھُ سورُے زانان ذاتِ پاکہِ حضرتِ اللہ۔ وَأَنزَلَ مِنَ السَّمَاءِ مَاءً۔ بارش چھُسے بہٕ کران آسمان پٮ۪ٹھ نٲزِل۔ کۭژاہ؟ تہِ چھُ زانان پانے ذاتِ پاکہِ حضرتِ اللہ۔ فَأَخْرَجَ بِهِ مِنَ الثَّمَرَاتِ رِزْقًا لَكُمْ۔ امہِ پتہٕ چھُ چٲنۍ میوہ جات کھالان، پھل کھالان، ثمرات کھالان۔ اکھ پھوٚل چھُکھ ووان۔ کٔژ پھٔلۍ؟ فی کل سنبلۃ مئۃ حبۃ۔ أکِس پھٔلِس چھُے 100 ہیٚلۍ سوزان پروردگار۔ أکِس ہیٚلِس چھُے 100 پھٔلۍ سوزان پروردگار۔ رۄب چھُ دپان، اکھ پھوٚل ووٚوُتھ، کٔژ ہتھ پھٔلۍ سوٗزۍ مےٚ؟ 700 پھٔلۍ۔ کۭتیاہ؟ پتہٕ چھِسٕے 20 پھلٮ۪ن منٛگان اکھ پھوٚل، دپان چھِسس کھوٚتُس تہِ پانے، گٔیَس نہ تٔمۍ سٕنٛزٕے باش۔ ییٚلہِ نہ کُلِس پٮ۪ٹھ پھسیو، گاو دِمے، بۄن پہن ووٚتھ کٹھ دِمے، بۄن پہن ووٚتھ کۄکُر دِمے، بۄن پہن ووٚتھ ٹھوٗل دِمے۔ ییٚلہِ بۄن ژھٕنِن ووٚٹھ، کھوٚتُس تہِ پانے۔ یی کوٚر کٲشِرِ۔ پتہٕ ییٚلہِ رُکٲونس، پتہٕ ییٚلہِ نہٕ سڑکھٕے گٔیَس یَلہٕ، پتہٕ کیٛاہ وَنان؟ فیقول رب اہانن۔ سُہ کوٹھ کوٚر ذلیل تہٕ کھار رۄبن۔ رۄب چھُس دپان، قصوٗر چھُے پانس۔ 20 پھلٮ۪ن منیٛاو مےٚ، 20 پیٹٮ۪ن اکھ پیٖٹ، 100 رۄپیس 2.5 رۄپیہِ ؤریس۔ 100 رۄپیس کوٗتاہ؟ کم دِوان؟ کٔژ پرسنٹ دِوان؟ تیٚلہِ سا اسلام آبادس کٔرِو کیلکولیشن، أسۍ پھیران چھِ، أسۍ چھِ اسلام خٲطرٕ بیچھوٕنی۔ تیٚلہِ سا کیلکولیشن کٔرِو، کٔژ پرسنٹ چھِ دِوان؟ ییٚلہِ یہِ اکھ تہِ رلاوو، تیٚلہِ کٔژ گٔے؟ 97 چھِ دپان، کھوٚتُس تہِ پانے، ووٚتھُس تہِ پانے۔ رۄب فرمان، فَأَخْرَجَ بِهِ مِنَ الثَّمَرَاتِ رِزْقًا لَكُمْ۔ یوٗریا تہٕ ڈاے چھِ تیٚلہِ کار آمد، گُڑٲے تہٕ کٹٲے چھِ تیٚلہِ کار آمد۔ سِریکلچر تہٕ ایگریکلچرس سۭتۍ رٲبطہٕ کرُن چھُ تیٚلہِ فٲیدٕ مند۔ وَأَنزَلَ مِنَ السَّمَاءِ، ییٚلہِ پنٕنۍ رحمت کرٮ۪س نٲزِل ذاتِ پاکہِ حضرتِ اللہ، تیٚلہِ دی یوٗریا تہِ فٲیدٕ، پوٹاش تہِ فٲیدٕ، ڈاے تہِ فٲیدٕ، پوجر تہِ فٲیدٕ۔ ییٚلہِ پنٕنۍ رحمت برسایس ذاتِ پاکہِ حضرتِ اللہ۔ مگر فلا تجعلوا لله أندادا وأنتم تعلمون۔ ییٚتٮ۪ن خیال آسہِ فلٲنۍ جایہِ أنِم میٚژ، فِستٲنۍ جایہِ اوٚنُم آب۔ فلا تجعلوا لله أندادا۔ یِمو عربی آسہِ پوٚرمُت تِمن ترِ فِکرِ۔ اندادا، یہِ چھُ تنوین، یہِ چھُ جمع تہٕ نکرہ۔ جمع تہٕ، تھوڑا کٔرۍزیو غور، یِم میٲنۍ پٲٹھۍ طالبِ علم تِم تہِ کرن غور۔ رۄب دپان، کُنہِ تہِ قٕسمُک شرکوت چھُے نہٕ اللہ تعالیٰ برداشت کران۔ نہ اولیاء کرامن ہٕنٛدِس صوٗرتس منٛز، نہ انبیاء کرامن ہٕنٛدِس صوٗرتس منٛز، نہ فرشتن ہٕنٛدِس صوٗرتس منٛز، نہ پیرن تہٕ درویشن ہٕنٛدِس صوٗرتس منٛز۔ سب کچھ دینے والا اور سب کچھ اگانے والا اگر کوئی ذات ہے تو وہ بس اللہ کی متبرک اور محترم ذات ہے۔ کسی کے پاس آپ کی زمین سے یہ نباتات و جمادات و ثمرات اور میوہ جات اگانے کا اختیار، جب اللہ چاہتا ہے تب آپ کا یہ بویا ہوا پودا پھل دینے کا اہل نظر آ رہا ہے، تب تک آپ کے ہاں کوئی میوہ جات نہیں ملے گا، جب تک اللہ اپنی رحمت نہ برسائے۔ فلا تجعلوا للہ اندادا۔ یُتھ نہٕ وۄنۍ امہِ پتہٕ کُنہِ قٕسمُک شرکود کرکھ در دربارِ حضرت اللہ۔ بس یی ونُن چھُ لُکن گیران گژھان۔ توے چھِ مےٚ فیس بُکس پٮ۪ٹھ لیکھان، توحید بوزُن گژھان برداشت، لیکن یاد گژھِ تھاوُن، توحیدس رٲچھ در پانہٕ ذاتِ پاکہِ حضرت اللہ۔ لُکن گژھیا پسند بوزُن یا نہ گژھیا بوزُن پسند؟ 98% ٲسۍتن اُکنُے، 98% تُلتن وۄٹہٕ، 98% کٔرتن زوٗل، مگر تُہۍ 2%، 3%، 4%، 5% یِم آسن، تِم گژھن ببانگہِ دۄہل اعلان کرٕنۍ، وفادارس، مددگارس، بہٕ چھُس تس انتظارس منٛز۔ تِم تھیٚکہِ نا رۄب سُنٛد یا نہ تھیٚکہِ نا؟ مگر یُتھ نہٕ مشتاق احمد ویری ژٕ تھککھ، کڑن فیس بُکس پٮ۪ٹھ لیکھ۔ کیٛاہ کیٛاہ چھِ لیکھان، تہِ چھُ اللہ تعالیٰ بہتر۔ ہتا ژےٚ کیٛازِ ووٚنُتھ وۄنۍ؟ اتھ تہِ ما بناین مثال؟ ژےٚ کیٛازِ ووٚنُتھ؟ یہِ ونُن اوس تکلیف واتناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مشتاق احمد ویری چھُن تٔمۍ سٕنٛدِ پایہِ مبارکہٕچ گردِ مبارک تہِ۔ سورہ ہجر کھوٗلزیو یورٕ گٔژھِتھ۔ رۄب چھُس فرماوان، "وَلَقَدْ نَعْلَمُ أَنَّكَ يَضِيقُ صَدْرُكَ بِمَا يَقُولُونَ۔" بہٕ چھُس زانان، یہِ یِم مکٕکۍ چھِ ونان، دِلہِ مبارک چھُے تنگ گژھان، یا رسول اللہ۔ دِلہِ مبارکس چھُے تکلیف واتان۔ دِلہِ مبارکس کٔمِس اوس تکلیف واتان؟ محمد رسول اللہ۔ وَلَقَدْ نَعْلَمُ أَنَّكَ يَضِيقُ صَدْرُكَ بِمَا يَقُولُونَ۔ بہٕ چھُس زانان چٲنِس دِلہِ مبارکس تہِ چھِ تکلیف واتان یِہنٛدِ وننہٕ سۭتۍ، مگر وۄنۍ دِمے بہٕ نسخہٕ یورٕ۔ فَسَبِّحْ بِحَمْدِ رَبِّكَ وَكُن مِّنَ السَّاجِدِينَ۔ زیادٕ زیادٕ کٔرۍ زِ میٲنۍ تسبیح بیان، بیٚیہِ کٔرۍ زیادٕ زیادٕ میانہِ دربار سجدٕ۔ لُکن یہِ ونُن چھُ، تِم روزن ونان، مگر ژٕ کٔرۍ زِ نہٕ دِل برداشت پنٕنۍ ذاتِ مبارک پیش۔ ژٕ کٔرۍ زِم صبرس تہٕ تحملس کٲم ہٮ۪نٕکۍ کردار پیش۔ بیٚیہِ کٔرۍ زِ زیادٕ مضبوٗط رشتہٕ پننِس معبوٗدِ۔ مگر تھکۍ زِ نہٕ کینٛہہ ونان ونان، وفادارس، مددگارس، بہٕ چھُس تس انتظارس منٛز۔ مےٚ آمُت لول چھُم پرٛارس، بہٕ چھُس تس انتظارس منٛز۔ فٲصلہٕ کرِ پننہِ دربار رۄب۔ کٔمۍ سٕنٛز موج ٲس رۄپھ تولان، کٔمۍ سٕنٛز موج ٲس سۄن تولان۔ کُس اوس انسانیتُک خیر خواہ تہٕ مسلمانن ہُنٛد خیر خواہ؟ کُس اوس ڈرامہ باز تہٕ کُس اوس رۄپیو خٲطرٕ کران تہٕ پنُن دُکان چلاونہٕ خٲطرٕ کران؟ یہِ چھَنہٕ دُنیا جاے فٲصلٕچ، فٲصلٕچ جاے چھِ قیامت۔ اوے ووٚنُس مولوی صٲبن، وفادارس، مددگارس، بہٕ چھُس تس انتظارس منٛز۔ مےٚ آمُت لول چھُم پرٛارس، بہٕ چھُس تس انتظارس منٛز۔ چون توحید ونان ونان اگر بہٕ گرِ تہِ کوٚڑہس، مولوی صٲب چھُس ونان، کتہِ کوٚڑہس؟ چون توحید ونان ونان اگر بہٕ مُلک بدر تہِ یِم کرنہٕ، مگر تمہِ پتہٕ تہِ ونے، لگس پٲری، لگس پٲری، پنٕنۍ درد دِل ونٛدس سٲری۔ سورُے عیال گٔژھتن توحیدس پٮ۪ٹھ قربان۔ فخر آسہِ، پنُن پان گٔژھتن قربان۔ دپس، لگس پٲری، لگس پٲری، پنٕنۍ درد دِل ونٛدس سٲری۔ سُہ چھُم خالق، سُہ چھُم بٲری، بہٕ چھُس تس انتظارس منٛز۔ سُہ چھُم خالق، سُہ چھُم بٲری، بہٕ چھُس تس انتظارس منٛز۔ مولوی صٲب چھُس ونان، مےٚ چھا پنُن کینٛہہ؟ تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قدُ قامت۔ یہِ چھا زبان پنٕنۍ؟ یہِ چھُ ما رفتار پنُن؟ یہِ چھُ ما گفتار پنُن؟ یہِ چھُ ما کردار پنُن؟ یہِ چھُ ما وجود پنُن؟ تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قد و قامت۔ تٔمی رُچھنس بہٕ از تامت، بہٕ چھُس تس انتظارس منٛز۔ ییٚتہِ اورٕ تہِ کرِ رٲچھ انشاءاللہ۔ وُنیُک تام تہِ کٔرٕن حفاظت یتھ توحیدس تہٕ توحید کِس قٲفلس، ییٚتہِ اورٕ تہِ کرِ رٲچھ انشاءاللہ۔ تٔمی رُچھنس بہٕ از تامت، بہٕ چھُس تس انتظارس منٛز۔ خبر مےٚ یی نا گراکھ اگر مےٚ توحید ووٚن؟ خبر مےٚ یی نا دُکانس پٮ۪ٹھ اگر مےٚ توحید ووٚن؟ تٔمی کھیووُس، تٔمی چووُس، تٔمی برائے حق تھووُس۔ خبر زٔمیٖنس دِم مےٚ آب پاتٕچ کانٛہہ؟ خبر زٔمیٖنس دِنہِ ما آب تراونہٕ، یین ما کرِ دِم بنٛد؟ ہیٚکن کٔرِتھ، مگر تٔمی کھیووُس، تٔمی چووُس، تٔمی برائے حق تھووُس، تٔمی لوٗکن ندا دیووُس، بہٕ چھُس تس انتظارس منٛز۔ ژٕ کیٛاہ روزکھ ونان؟ پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ لُکھ گژھن اورٕ یورٕ، مگر ژٕ گٔژھۍ نہٕ۔ اگر ژٕ تہِ گوکھ، وَلہٕ کیٛاہ گژھِ گاسہٕ لو زالنہٕ سۭتۍ؟ گژھیا کینٛہہ؟ نہ گژھِ۔ توحیدس یی خلل۔ دٔپزٮ۪س، پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ دروٗدا بر نبی سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ دروٗدا بر نبی سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ مسلمان، یِم نعمژٕ چھے دۄیہِ قٕسمٕچ۔ اڑٮ۪ن نعمتن چھِ ونان مادی نعمت یا دُنیٲوی نعمت، بیٚین نعمژن چھِ ونان روحٲنی یا دینی نعمژٕ۔ دۄشوَے نعمتو سۭتۍ چھُکھ سرفراز کوٚرمُت ذاتِ پاکہِ حضرت اللہ۔ مگر گوٚبُر میون، عزیز میون، شفیق میون، موج میٲنۍ، کوٗر میٲنۍ، جوان میون، بزرگ میون، دُنیٲوی نعمژن چھُنہٕ معیار۔ یہِ گژھِ آسُن ایماندار، یہِ گژھِ آسُن فرما بردار، یہِ گژھِ آسُن نمازِ گُزار، یہِ گژھِ آسُن طاعت گُزار۔ یِم دُنیٲوی نعمژٕ دی چانہِ کھۄتہٕ زیادٕ بعضے مشرکس پروردگار۔ یِم دی ملحدس چانہِ کھۄتہٕ زیادٕ پروردگار۔ ژٕ آسکھ پننِس بٔٹھِس انان گاسہٕ، گاو دی دۄد کم، ژھاوٕج دی دۄد کم۔ کُنہِ ساتہٕ کری آزمٲیش پروردگار، ژٕ آسکھ عُشُر تہِ برابر دِوان، ژٕ آسکھ زکوٰۃ تہِ برابر دِوان، دۄن ترٛٮ۪ن ؤرین کری آزمٲیش پروردگار۔ مگر پروردگار، یُس پٔتِم نۄقصان، یُہُس کٔرزِ سٲنِس مالس برکت عطا، سٲنِس تجارتس برکت عطا۔ اسہِ چھےٚ یہِ مۄٹھ، بہٕ ونے سۄے کتھ یۄس بدرٕ کِس موقعس پٮ۪ٹھ ؤنۍ محمد رسول اللہ صلی اللہ علیہ وسلمن۔ مےٚ چھے 15 ؤرین 313 ہٕنٛز جماعت کٔرمٕژ تیار۔ مےٚ چھی 13 ؤری گُزٲرمٕتۍ مکہ المکرمس اندر، 2 ؤری گُزٲرِم مدینہ منورس اندر۔ مےٚ گٔیی 15 ؤرین 313 یا 17 تیار۔ مگر اگر نہٕ یِمن رٲچھ کرِہم، سٮ۪ٹھاہ گژھِ رویہِ زٔمیٖنس پٮ۪ٹھ توحید کمزور۔ یہِ کُس ونان؟ محمد رسول۔ از تہِ ونہوس، سانیو اسلافو چھے محنت شاقہ کٔرمٕژ۔ یہِ چھے اکھ چھۄکھ اکھ تہٕ مۄٹھ اکھ کٔشیٖرِ اندر سٮ۪ٹھاہ قلیل تہٕ کمزور۔ مگر اگر نہٕ ژٕ پنٕنۍ رحمت برسایکھ، رٲچھ کرکھ، حفاظت کرکھ، اسہِ چھی دٔچھِنۍ تہِ مخالفت کرن وٲلۍ، کھووُرۍ تہِ مخالفت کرن وٲلۍ، اسہِ چھی الفاظن تہِ زاگہِ روزن وٲلۍ، اسہِ چھی ہر سطحس پٮ۪ٹھ دشمن زاگہِ روٗزِتھ حملہٕ کرن وٲلۍ، مگر أسۍ چھی چٲنِس سہاراہس پٮ۪ٹھ زندٕ عرشہِ والیا۔ ژٕ تھٲوزِ نہٕ زانٛہہ پانس بغٲر کٲنٛسہِ ہُنٛد محتاج۔ یتھ جماعتس کٔرزِ پننے ڈیرٕ سیٖری، یِم کٔرزٮ۪کھ تاجر ٲسِتھ کامیاب، زمیٖندار ٲسِتھ کامیاب، طالب علم ٲسِتھ کامیاب، یِم کٔرزٮ۪کھ گامٕکۍ ٲسِتھ کامیاب، قصبٕکۍ ٲسِتھ کامیاب، بازرٕکۍ ٲسِتھ کامیاب، عٲلم ٲسِتھ کامیاب، مقتدی ٲسِتھ کامیاب، زٕ ترٛےٚ ژور ٲسِتھ کامیاب۔ اسہِ کٔرزِ پنٕنۍ تایید و نصرت عطا۔ آمین۔ یِم دُنیٲیی نعمژٕ دی بعضے مُلحد سٕے زیادٕ ربِ کائنات۔ مگر فرماوان حضرت انس بن مالک رضی اللہ تعالیٰ عنہ، مسلم شریف کہِ حوالہٕ، ابن ماجہ کہِ حوالہٕ، مسند احمد کہِ حوالہٕ، فرماوان، فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، يؤتى بأنعم أهل الدنيا من أهل النار يوم القيامة۔ یُس سٮ۪ٹھاہ ناز و نعمت گوٚمُت دُنیاہس منٛز لبن۔ أمِس چھِ ٲسمٕتۍ یپٲرۍ تہِ مالہٕ ترٛاوان، یپٲرۍ تہِ مالہٕ ترٛاوان، یپٲرۍ تہِ دینار، یپٲرۍ تہِ دینار۔ أمِس چھُ ٲسمُت سٮ۪ٹھاہ ناز، سٮ۪ٹھاہ نعمژٕ میلان۔ أمِس چھُنہٕ شُمارٕے اوسمُت، أمِس کۭژاہ نعمژٕ چھِ یتھ دُنیاہس منٛز دِنہٕ آمژٕ۔ مگر پروردگار دپان، بہٕ توٚگسس نہٕ پرٛزناوُن۔ کُس؟ رۄب۔ ییٚمِس نہٕ رۄب تگہِ پرٛزناوُن، تٔمِس ٲسۍتن 10 ٲسِنۍ کارا کُلی۔ سُہ چھُ اسلامس نزدیٖک غریٖب۔ کیٛاہ چھُ؟ أمیٖر گوٚو سُہ، یُس ہوٚتہِ پٮ۪ٹھ یی وٲرون پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ یی؟ یتھ نہ وُنہِ چھِ وتھ بندٕے۔ وٲرون پٮ۪ٹھ یی، مگر فکرِ آسٮ۪س توٚرمُت، اشہد ان لا الہ، کُنٮ۪ر آسٮ۪س فکرِ توٚرمُت۔ سُہ چھُ گیزٹڈ آفیسر، سُہ چھُ IPS کھۄتہٕ تھوٚد، IAS کھۄتہٕ تھوٚد، سُہ چھُ KAS کھۄتہٕ تھوٚد، سُہ چھُ ساروی کھۄتہٕ آنریبل تہٕ ریسپیکٹیبل در دربارِ حضرت اللہ۔ دُنیاہن ووٚن ابو جہلس ابو الحکم۔ کیٛاہ ووٚننس؟ دانٲیی ہُنٛد بب۔ کُنہِ ترٛٲیِن نہٕ۔ محمد صلی اللہ علیہ وسلم ژٔلرووُن کتہِ پٮ۪ٹھ؟ مکہٕ پٮ۪ٹھ۔ از تہِ چھِ واریاہ مولوی خۄش گژھان۔ تِژھ بنٲومس ویڈیو کلپ، نٮ۪بر دِنس نہٕ نیرنہٕ۔ تیُتھ لیوٚکھمس رپورٹ سوشل میڈیاہس پٮ۪ٹھ، کُنہِ ترٛاینس نہٕ۔ بڑٕ خۄش چھِ گژھان رپورٹ لیکھن وٲلۍ، بڑٕ خۄش چھِ لیکھان مضموٗن لیکھن وٲلۍ چھِ خۄش گژھان۔ نا، تِم الفاظ لیکھمس، نٮ۪بر نیرُن لایق تھووُم نہٕ، خۄش چھِ گژھان۔ ابو جہلن دوٚپ، کینٛہہ دِمے نہٕ مکس منٛز عبادت کرنہٕ، کینٛہہ دِمے نہٕ یتھ سرِ زمینس پٮ۪ٹھ بیہنہٕ۔ راتھ کیُتھ ژٔلرووُن محمد رسول اللہ۔ ژٕ تہٕ بہٕ نہٕ کینٛہہ، ژٔلرووُن کُس؟ محمد رسول اللہ۔ یار گوٚو یارس دُپہرن، ییٚلہِ سٲری ٲسۍ قیلولہ کران، سٲری کڑُکھ نٮ۪بر۔ دوٚپُن، ییٚتہِ چھُنہٕ کٕہٕنۍ وۄپر، ییٚتہِ چھِ عائشہ رضی اللہ۔ فرموس، یہِ تہِ کڑُن نٮ۪بر۔ یارس چھُ یارس سۭتۍ خاص مشورٕ کرُن۔ وۄنۍ آیہِ تنگ مکس منٛز۔ مےٚ کوٚر ربس کُن دعا۔ دعا کیٛاہ کوٚرُم؟ رب اخرجنی مخرج۔ پروردگار، ییٚمہِ دُنیا منٛز کٔڑزٮ۪م، ییٚمہِ سرزمین منٛز تہِ کٔڑزٮ۪م پٔزیارٮ۪ن سۭتۍ۔ توحید گژھٮ۪م نہٕ راوُن۔ بہٕ ییٚتھس روزٕ، تتھس گژھِ توحیدُک بول بالا۔ وۄنۍ چھُ مےٚ مکہٕ ترٛاوُن، مگر ژٕ ییٖزٮ۪م سۭتۍ یار۔ ژٕے کٔرزِ سوارِ ہُنٛد تہِ انتظام، ژٕے کٔرزِ وتھ ہاوَن وٲلۍ سُنٛد تہِ انتظام۔ ابو جہل گوٚو خۄش، دیُت سا اَسہِ فلٲنۍ جایہِ درسگاہ بناونہٕ، مسجد بناونہٕ۔ چھِ تِم خۄش قسمت یِمن اسلافو چھِ مسجد تہٕ درسگاہ تھٲومٕتۍ بنٲیِتھ۔ ییٚلہِ کُنہِ جایہِ آلو آسہِ گژھان، از چھُ فلٲنۍ جایہِ بناوٕنۍ یِمن گوٚبرن مسجد شریفہ۔ تُہۍ چھِو بُزرگ، یِمن 40 ؤری گٔے اہلِ حدیث، دپان، یہِ کیٛاہ، یہِ کوٚر مشتاق احمد ویٖرین اعلان۔ مےٚ کیٛاہ چیٚٹۍ چھُ اورٕ گژھٕنۍ؟ پرٛژھی رۄب، پرٛژھی پروردگار۔ دپی 40 وُہُر اہلِ حدیث ٲسِتھ جماعت کِس آلوس پٮ۪ٹھ گوکھ نہٕ تتہِ حوصلہٕ افزٲیی کران کینٛہہ، رۄپیس 10,000 سۭتۍ غُربت یی ہے نہٕ۔ تھٲیِتھ یِمے زٕ ژور نفر لٲگِتھ، یِمن نہٕ دۄہ کُنہِ تہٕ نہ راتھ کُنہِ، پانہٕ چھُکھ خۄجہِ اہلِ حدیث بنیومُت، نہ چھُکھ اولادس دِوان یِنہٕ، نہ چھُکھ پانہٕ یِوان۔ ہفتس منٛز اوسُے اکھ دۄہ دیُن، آتھوارِ دۄہ، دپان چھُکھ امہِ دۄہ تہِ گژھن نہٕ دُکان بنٛد روزُن۔ ژےٚ چھُے شک، مےٚ چھُ رفع الیدین کرنس موقعہٕ تہٕ آمیٖن کرنس موقعہٕ، بس یُتُے چھُ کٲفی۔ ابا بکر صدیق چھُنہٕ ہنگہٕ منگے زندٕ۔ ہجرت ٲس کرٕنۍ۔ 300 میٖل اوس پکُن پیدل۔ کٔژ ہتھ میٖل؟ کٔژ ہتھ میٖل؟ 17 دۄہ ٲسۍ پیدل پکٕنۍ یا 14 دۄہ۔ کٔژ دۄہ؟ سفر خرچہٕ لگہِ ہے نا؟ مٲلۍ اوس تھٲومٕژ رۄپین ہٕنٛز ٹھیٖلۍ۔ سُہ اوس أچھو کِنۍ کمزور، صُبحن تہِ ٹھیلہِ دِوان نظر، شامن تہِ ٹھیلہِ دِوان نظر۔ ابا بکر صدیقس گوٚو دُپہرن محمد رسول اللہ۔ سوٲرۍ تہِ ژےٚ کرٕنۍ، وتہٕ ہاوُکھ تہِ ژےٚ کرُن، سۭتۍ تہِ ژےٚ یُن۔ دوٚپُن، وۄنۍ کیٛاہ کرٕ؟ یکدم انن کنہِ پھٔلۍ لۄکٕٹۍ لۄکٕٹۍ، تھٲیِن تِم اتھ ٹھیلس منٛز، پانہٕ تُلُن یہِ دینارن ہٕنٛز ٹھیٖلۍ۔ دوٚپُن، یِم کر قدمن نثار محمد رسول اللہ۔ مول اوسُس صُبحن تہِ یِوان ٹھیلہِ نظر دِنہِ، شامن تہِ یِوان۔ أمِس اوس گاش کم پہم، أمِس تھٲیِن کنہِ پھٔلۍ، دٮ۪و أمِس گژھِ تسلا، دینار چھِ نِمٕتۍ ابا بکرن۔ مدد کوٚرُن تیُتھ، دُنیا منٛز نیران نیران درٛاو نبوت چہِ زُبٲنہِ۔ سارنٕے وولُم حق نکھٕ، احسان نکھٕ۔ مگر أکۍ سُنٛد احسان ووٚتھُم نہٕ 23 ؤرین ہٕنٛزِ پیغمبرانہٕ زندگی منٛز نکھٕ۔ أمۍ سٕے چھِ فیس بُکس پٮ۪ٹھ یِوان برتبہ کرنہٕ۔ پتہٕ چھُ مےٚ ونان، قوم، تُہۍ کٔرِو اتحاد۔ تِم چھِ أمۍ سٕے ونان، دپان، یہِ گوٚو مرتد۔ کُس؟ ابا بکر۔ پتہٕ چھِ مےٚ قوم دپان، یِم أمِس مرتد ونن، تِم تہِ سٲنی۔ نہ، سٲنۍ نہٕ کینٛہہ، میٲنۍ نہٕ کینٛہہ، میٲنۍ نہٕ کینٛہہ۔ یِم ابا بکرس مےٚ مرتد ونن، تِم نہٕ میٲنۍ، تِم نہٕ میٲنۍ کینٛہہ۔ یِم عائشہس لیٚکہٕ کڑن، تِم نہٕ میٲنۍ۔ یِم فاروق اعظمس مرتد ونن، تِم نہٕ میٲنۍ۔ کیازِ؟ میون چھُ سُہ یُس ابا بکر صدیق سُنٛد، میون چھُ سُہ یُس خلفائے راشدینن ہُنٛد، میون چھُ سُہ یُس اصحاب بدرن ہُنٛد، میون چھُ سُہ یُس طاہرہ زانہِ عائشہ رضی اللہ تعالیٰ۔ یِم ونان آسن، اگر أسۍ کمچی یی، أسۍ کڑہون مٔرِتھ تہِ نٮ۪بر قبرِ منٛز عائشہ، پتہٕ دِمہوس دُرٕ۔ کیٛاہ دِمہوس؟ تِم نہٕ میٲنۍ، تِم نہٕ میٲنۍ کینٛہہ۔ میٲنۍ چھِ تِم، یِم ونن کلہم عدول، یِم ونن ساری چھِ عادل صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ گژھتن دُنیا ناراض، مےٚ گژھِ نہٕ مقدم کرُن ابا بکر صدیق۔ کرِ واریاہن مقدم۔ تۄہہِ نا ٲس زن یپٲرۍ پِش تہِ پکان ییٚلہِ مےٚ ٲسۍ مرتد ونان۔ تُہۍ ٲسِو دپان، سٲری رلو، سٲری رلو۔ تُہۍ ٲسِو سُنی بنیمٕتۍ تی، یہِ تۄہہِ پتہ۔ تۄہہِ چھو نہٕ پتہٕے کِسرٕ تیٚلہِ کپٲرۍ ژونہٕ ہیو۔ تۄہہِ کتہِ چھو تِہن پتہ؟ یُس وۄنۍ باخبر کرِ ہے، تٔمِس دیٖزیو نہٕ رویہِ زٔمیٖنس پٮ۪ٹھ زِندٕ روزنہٕ۔ کنہِ کنہِ کٔرۍزیوہن، کھجل خار کٔرۍزیوہن، سورُے میڈیا کٔرۍزیو تٔمِس خلاف استعمال۔ لُکھ آسن پتہٕ واہ واہ کران، کِہیٖنۍ تھٲوِہس نہٕ پرٕ۔ أڑۍ چھِ ونان، دپان چھِس برٛیلینٹ۔ کیٛاہ چھِس ونان؟ أڑۍ چھِس ونان، you are legend, I hope. مےٚ ٲس وۄمید ژٕ یِکھ فرنٹس، کُنہِ ترٛایہِ ہن نہٕ ژٕ یہِ۔ خۄش چھِ گژھان لُکھ۔ ابا بکر صدیق چھُنہٕ ہنگہٕ منگہٕ زِندٕ۔ تٔمۍ کٔر پنٕنۍ دۄہل تہِ قۄربان۔ ژٕ چھُکھ نہٕ آتھوارِ دۄہ تہِ الوس پٮ۪ٹھ لبیک کران۔ وۄنۍ چھُ آتھوارِ دۄہ یُس انشاءاللہ العزیز 14ہِم تھٲیزیو یاد۔ 14ہِم چھِ گیٹ وے آف کشمیٖرس منٛز مسجد بناوٕنۍ، قٲضی گُنڈس منٛز۔ بناوا؟ بناوا کِنہٕ نہٕ؟ 14 اپریل، 14 اپریل تھٲیزیو لیکھِتھ۔ تمہِ دۄہ چھِ قٲضۍ گُنڈ بناوٕنۍ مسجد انشاءاللہ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، ییٚمۍ ساروٕے کھۄتہٕ عظیٖم نعمژٕ تہٕ عظیٖم نٔکھٕر آسن لٔبمٕتۍ دُنیاہس منٛز۔ مگر رۄب آسٮ۪س نہٕ فِکرِ توٚرمُت، تٔمِس ؤنۍتن دُنیا ابو الحکم۔ دیٖنن کیٛاہ ووٚنُس؟ ابو، ژٕ چھُکھ سردار مکہ کٮ۪ن۔ دیٖنس چھُکھ نہٕ سردار، دیٖنس چھُ سردار ابا بکر، دیٖنس چھُ سردار فاروق، دیٖنس چھُ سردار عثمان، دیٖنس چھُ سردار علی، دیٖنس چھُ سردار طلحہ بن عبید اللہ، دیٖنس چھُ سردار سعید بن زید، دیٖنس چھُ سردار عبد الرحمن ابن، دیٖنس چھُ سردار زبیر بن عوام، دیٖنس چھُ سردار باقی صحابہ رضوان اللہ تعالیٰ علیہم اجمعین۔ مگر أمۍ چھِ وٕچھمٕتۍ سٮ۪ٹھاہ نعمژٕ دُنیاہَس منٛز، مگر رۄب چھُس نہٕ توٚگمُت پرٛزناوُن کینٛہہ۔ رۄب وَنٮ۪کھ اَنہِ ہُن قیامَس دۄہ، فیصبغ فی النار صبغة، نارَس منٛز دیٖہُس اَکھ ڈُنٛجا۔ أمۍ چھِ یِمَن سخ ستٲومٕژ۔ أمۍ چھُنہٕ دیُتمُت توحیٖدس پننہِ بستی منٛز جاے دِنہٕ۔ فیصبغ فی النار صبغة، بَرِ ہُن نارِ جہنمس منٛز دیٖہُس اکھ ڈُنٛجا اکھ۔ ثم یقال، امہِ پتہٕ یِیَس وننہٕ، یا ابن آدم، هل رأیت خیرا قط، هل مر بک نعیم؟ وَن، وٕچھمُت چھُتہٕ زانٛہہ آرامہ وارامہ؟ یہِ چھُ پوشو پیٚٹھۍ یوت پھِرناونہٕ آمُت۔ أمِس چھَنہٕ پتہٕے مےٚ کۭژاہ ناز و نخرٕ چھُ دُنیاہَس منٛز کرنہٕ، مگر رۄب چھُن نہٕ پرٛزنومُت۔ رۄب دَپٮ۪کھ، دیٖہُس اکھ ڈُنٛجا، دِژہَس ڈُنٛج۔ رۄب دَپٮ۪س، وٕچھمٕژ نعمژا وامژا کینٛہہ؟ وٕچھمُت آرامہ وارامہ کینٛہہ؟ فیقول لا واللہ یا رب۔ رۄبا، چٲنۍ دٕرٕے اگر پتہٕے چھم، نعمت کیٛاہ گٔے تہٕ آرام کیٛاہ گوٚو؟ سورُے آرام مشس۔ اکھ ڈُنٛج دیانایس جہنمس منٛز ذاتِ پاکہِ۔ بیٛاکھ تہِ بوٗزِو، أتھۍ سۭتۍ کرو اختتام۔ ویؤتى بأشد الناس بؤسا فی الدنیا من اہل الجنة۔ أمِس چھِ یپٲرۍ تہِ تھۄکہٕ آسمٕژ، یپٲرۍ تہِ تھۄکہٕ آسمٕژ، یپٲرۍ تہِ لٮ۪کہٕ آسمٕژ، یپٲرۍ تہِ لٮ۪کہٕ آسمٕژ۔ أمِس چھِ یپٲرۍ تہِ کنہِ آسمٕژ، یپٲرۍ تہِ کنہِ آسمٕژ۔ تتہِ چھُ گوٚمُت جبیٖنِ مُبارک زخمی محمد رسول اللہ۔ ژےٚ ییٚلہِ نہٕ پِش تہِ پوٚکُے پیٚٹھۍ، ژےٚ کیٛاہ قدر گژھی نعمتس؟ ژےٚ ییٚلہِ پٹھوٲرۍ کھاتُک مُسلمان چھُکھ، واریاہ کالہٕ پٮ۪ٹھ مول تہِ مُسلمان، بہٕ تہِ مُسلمان۔ ژےٚ ییٚلہِ قنوٗتس پٮ۪ٹھ آسہِ ہے یہِ آمٕژ ترٛاونہٕ نارٕ کانٛگٕر، ژےٚ ترِہی فِکری کیٛاہ گوٚو، اللہم اہدنی فیمن وعافنی فیمن۔ ژےٚ ییٚلہِ مُفتٕے میوٗلُے، ژےٚ کیٛاہ قدرا گژھی؟ مگر أمِس چھِ سخ سختی آمٕژ۔ رۄب دَپٮ۪کھ، أمۍ چھُ میانہِ خٲطرٕ واریاہ کوٚرمُت برداش۔ أمِس چھُ ٲسمُت واریاہ دُشمنی أنہِ ہُن۔ فیصبغ صبغة فی الجنة۔ گۄڈٕنیتھ دیٖہُس جنتس منٛز ڈُنجا اکھ، اکٲے ڈُنج تہٕ کھٲلِہُن واپس۔ اکھ ڈُنجا دِژ یہِ جنتس منٛز تہٕ کھولُکھ واپس۔ فیقال له یا ابن آدم هل رأیت بؤسا قط، هل مر بک شدة قط؟ سختیا وختیا وٕچھمٕژ دُنیاہس منٛز؟ چوبا ووبا وٕچھمٕتۍ دُنیاہس منٛز؟ پامہٕ وامہٕ رچمٕژ دُنیاہس منٛز؟ سختی چھے آمٕژ دِنہٕ خٲطرٕ۔ اکھ گۄتہٕ دیُتُس جنتس منٛز پروردگارن۔ فیقول لا واللہ یا رب ما مر بی بؤس قط ولا رأیت شدة قط۔ پروردگارا، اکھ ڈُنج جنتس منٛز دِنہٕ پتہٕ مےٚ گوٚو سورُے غم مشرب۔ مےٚ گٔے سٲری زخم مشرب۔ مےٚ چھَنہٕ پتہٕے سختی کیٛاہ گوٚو، تکلیف کیٛاہ گوٚو، لٮ۪کہٕ کیٛاہ گٔے، تھۄکہٕ کیٛاہ گٔے۔ ییٚلہِ ژےٚ جنتس منٛز اکھ ڈُنج دِژتھم، مےٚ گوٚو سورُے وجوٗد معطر، مےٚ گٔے سٲری ہم تہٕ غم مشرب۔ کر یِہوٚے جنت یتھ جماعتس تہِ عطا، مُسلمانن تہِ عطا، ونن وٲلِس تہٕ بوزن والٮ۪ن تہِ عطا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔